يعصون الله ما أمرهم ويفعلون ما يؤمرون۔ صلوات محمد۔ اولین فرصتس منٛز تۄہہِ گرانقدر بندگانِ خداین، بیٚیہِ پننِس پانس، بیٚیہِ یوٚتتھ تام یہِ سٲنۍ متعلمانہٕ آواز واتہِ، تِمن تمام لُکن تقویٰ الٰہی اختیار کرنہٕ خٲطرٕ دعوت پیش کران کہِ أسۍ تمام بندگانِ خدا کرو تقویٰ الٰہی اختیار۔ تقویٰ الٰہی چھُ انسان سُنٛد زیور دنیاوی زندگی منٛز اور اخروی زندگی منٛز۔ دنیاہس منٛز چھُ انسان معزز، محترم، مشرف سپدان اور پروردگار عالمس نِش چھُ ییٚمہِ ساتہٕ سارنٕے سوال یی کرنہٕ، تتہِ یی بری الذمہ قرار دِنہٕ، تِکیازِ أمۍ کٔر پننہِ انسانیت کہِ قدرِ حساب، مقدور حساب پروردگار عالم سٕنٛدِس حُکمس پٮ۪ٹھ عمل۔ اتفاقاً کُنہِ ساتہٕ چھُ کانٛہہ اگر غیر تہِ کانٛہہ اصل کتھ چھُ کران، سۄ تہِ گژھِ نقل کرٕنۍ۔ اگرچہِ غیرے آسہِ، مگر نقل گژھِ کرٕنۍ، چوٗنٛکہِ کتھ چھِ اصل۔ اتفاقاً آو مےٚ از تۄہہِ برونٛٹھ کنہِ یاد کہِ أسۍ ٲسۍ کینٛژس وقتس أکِس عظیٖم مکتبس منٛز زیرِ تعلیٖم، ییٚمہِ ساتہٕ اَسہِ پنٕنۍ تعلیٖم جامعہ تنظیم المکاتب، یوٗ پی یعنی لکھنؤس منٛز پایہِ تکمیٖل واتنوو کُنہِ حدس تام۔ تَمہِ پتہٕ کوٚر اَسہِ نَیہِ اکھ کوٗشِش، أسۍ گٔے أکِس مُسلمان سُنی برادری ہٕنٛدِس عظیٖم درسگاہس منٛز، یتھ درسگاہس ناو چھُ ندوۃ العلماء۔ ہندوستانُک ساروی کھۄتہٕ، غالباً ساروی کھۄتہٕ بوٚڑ بارٕ مدرسہٕ، یُس مُسلمانن درمیان دینی خدمات انجام چھُ دِوان۔ وۄنۍ چھِ عقاید چھِ الگ الگ، بہرحال اختلافات چھِ، یِمن ہٮ۪کو نہٕ أسۍ کٔرِتھ تِتھ پٲٹھۍ بیان کینٛہہ کہِ یُس مطلب کٲنٛسہِ ہٕنٛز دِل لگی گژھِ۔ البتہ اگر کانٛہہ تہِ بہتر کتھ کُنہِ ساتہٕ ونہِ، سۄ بہتر کتھ چھِ تمام انسانن ماننہٕ خٲطرٕ ضروٗرت زندگی، اور سۄ کتھ گژھِ بیان کرٕنۍ۔ حتیٰ کہِ سُہ ٲسۍتن پتہٕ غیر مذہب، اکھ گوٚو شیعہ سُنی، یِم چھِ بہرحال دۄنوَے فریق پروردگار عالم سٕنٛدۍ تِم بندٕ یِمو اقرار کوٚر کہِ أسۍ ہسا چھِ خدایس علاوٕ چھِنہٕ أسۍ کٲنٛسہِ ہٕنٛز عبادت کران کِہیٖنۍ۔ امہِ علاوٕ تہِ اگر کانٛہہ کٲفِر آسہِ، یُس خداے تعالیٰ سٕنٛدِس وحدانیتُک مُنکِر آسہِ، اگر سُہ تہِ کانٛہہ اصل کتھ کرِ، اگر سُہ بیان کرو ممبرس پٮ۪ٹھ، ییٚمہِ سۭتۍ اُمتِ مسلمس یا أکِس انسانس بہتریٖن رہنمٲیی گژھِ، سۄ چھِ بیان کرٕنۍ امہِ موٗجوٗب کہِ تمہِ سۭتۍ چھِ اسہِ فٲیدٕ واتان، نہ کہِ اسہِ چھُ تمہِ سۭتۍ نۄقصان واتان۔ مثلاً اکھ حدیث چھُ پیغمبر اسلام صلی اللہ علیہ وآلہ وسلم سُنٛد، الحکمۃ ضالۃ المؤمن۔ حکمت، علم ہسا چھُ أکِس مومن سُنٛد گُمشُدٕ چیٖز۔ یہِ کٔرِو تُہۍ حٲصِل، ولو عند المشرک ولو عند الکافر۔ اگرچہِ یہِ حٲصِل کرنس منٛز تہِ کٲفرس برونٛٹھ کنہِ پیٚیہِ یہِ زانوئے ادب طے کرُن، یا مشرکس برونٛٹھ کنہِ تہِ پیٚیہِ زانوئے ادب طے کرُن، حرج چھُنہٕ اتھ منٛز کِہیٖنۍ، تِکیازِ علم چھُ میراث أکِس بندے خداے تعالیٰ سُنٛد۔ تِکیازِ امہِ سۭتۍ چھُ گژھان انسانس سۄ رہنمٲیی، ییٚمہِ سۭتۍ یہِ خداے تعالیٰ سٕنٛدِس حُکمس پٮ۪ٹھ عمل کرنہٕ خٲطرٕ تیار چھُ گژھان۔ لقمان سٕنٛز اکھ نصیحت آیہِ مےٚ یاد ییٚتہِ اتھ درمیان کہِ سُہ پننِس ولدس، پننِس نیٚچوِس کران وصیت، وصیتس منٛز چھُ فرماوان، گوٚبرٕ، ژےٚ کتہِ، اگر ژٕ با ادب بنیاکھ، ژےٚ کتہِ ہیوٚچھُتھ یہِ ادب؟ یا کٲنٛسہِ کوٚر، بلکہِ بہٕ کرٕ یِتھ پٲٹھۍ بیان، کٲنٛسہِ کوٚر سوال حضرت لقمانس، دوٚپنس، ادب کتہِ کوٚرُتھ ژےٚ حٲصِل؟ حضرت لقمان جوابس منٛز فرماوان، من این ادب از بے ادبان آموختم۔ مےٚ ہسا ہیوٚچھ یہِ ادب بے ادبن نِش۔ چھُنہ؟ نتہٕ ما چھُ بے ادبن نِش ما چھُ ادب ہیٚچھان؟ اگر أسۍ ونو بے ادب آسن کُنہِ جایہِ بِہِتھ، اتہِ ہیٚچھا کانٛہہ ادب؟ مگر کِتھ پٲٹھۍ ہیٚچھُن ادب؟ ادب ہیٚچھ یِتھ پٲٹھۍ، ییٚمہِ ساتہٕ بہٕ بے ادبن درمیان بیوٗٹھُس، یِم تِمو بے ادبانہٕ، بد تہذیٖب، بُرٕ کلام کٔرۍ، مےٚ آے نہٕ تِم پسند کِہیٖنۍ اور مےٚ باسیٛاے تِم چھِ حُکمِ خدایس مخالفتس منٛز۔ لہذا مےٚ کوٚر تِمنٕے کلامن کرنہٕ نِش پرہیز۔ لہذا مےٚ بنیٛاے بے ادب امہِ وِزِ اُستاد اتھ بارس منٛز کہِ مےٚ کٔر پنٕنۍ زندگی بے ادبی نِش پرہیزس منٛز اختیار۔ توے چھُس عرض کران کہِ اگر کانٛہہ کتھ کُنہِ جایہِ کٲنٛسہِ ہٕنٛز بیان کرو، متحیر گژھِ نہٕ گژھُن۔ متحیر یعنی حیران گژھِ نہٕ گژھُن، تعجب گژھِ نہٕ گژھُن۔ مولوی صٲبن کیازِ کٔر فلانہٕ سٕنٛز کتھ بیان، امیر المومنین سٕنٛز کیازِ کٔر نہٕ؟ چونکہ پرٛٮ۪تھ کانٛہہ کتھ یۄس اصل آسہِ، سۄ چھِ امہِ معصومیو نِش صادر گٔمٕژ۔ حتیٰ کہ اگر أسۍ کانٛہہ حوالہٕ دِمو کہِ یہِ حدیث مبارکہ چھُ اَسہِ بوٗزمُت فلٲنۍ اِمامس نِش یا فلاں ائمہ معصومین ہٕنٛدِس فردس نِش، پتہٕ آسہِ نہٕ سُہ تِمو از زبانِ خود فرمومُت کِہیٖنۍ، مگر دیٖگر ائمہ معصومینو آسہِ سُہ فرمومُت۔ حرج چھُنہٕ اتھ منٛز کِہیٖنۍ۔ پروردگار عالم کرِ اتھ مشرفس درگُزر، تِکیازِ یہِ چھُ تقریباً یُس کلام اکھ معصوم من اللہ تعالیٰ کرِ، سۄ چھِ سارنٕے ہٕنٛز کتھ آسان، سۄ نصیحت چھِ پرٛٮ۪تھ کٲنٛسہِ ہٕنٛز آسان۔ بہرحال، مےٚ کوٚر عرض اتھ درسس درمیان، یُس اکھ عظیٖم عالم دیٖن ہندوستانُک چھُ، تقریباً غالباً 2000، یعنی صبحس اوس 2000، یتھ أسۍ ونان چھِ 2000 صدی ٲس دٲخل گژھن واجِنۍ، یعنی 1999ک ٲخری راتھ ٲس، أتھۍ منٛز کوٚر تِمو انتقال پتہٕ۔ 2000 صدی ٲس صبحس دٲخل گژھن واجِنۍ، کالہٕ کوٚر تِمو انتقال۔ اتفاقاً ٲسۍ أسۍ نمازِ جنازس منٛز تِہنٛدِس موجود تہِ۔ تِم ٲسۍ سٲنۍ اُستاد واریاہس کالس، حتیٰ کہ یوٗت اوس سُہ عربی ادبس پٮ۪ٹھ دسترس تھاوان کہ تِمو یُس عربیس منٛز تحریر اوس کٔرمٕژ، کتاب جات، کتب ٲسِکھ لیکھمٕتۍ، یِم کتاب لیچھمٕژ آسہٕ تِمو، ییٖژ ٲس تِمن منٛز فصاحت و بلاغت۔ تِم کتابہٕ آیہِ قاہرہس منٛز، جامعہ ازہرس منٛز تہِ دٲخل، تَمہِ کِس کورسس منٛز دٲخل کرنہٕ۔ تتہِ چھِ یِوان تِم پرناونہٕ، غالباً آسن وٕنکیٚنس تہِ یِوان تتہِ تِم پرناونہٕ۔ تیٖژ ٲس تٔمِس عربی ادبس پٮ۪ٹھ دسترس۔ اور دوٚیِم اعزاز اوس تٔمۍ سُنٛد یہِ کہِ تٔمِس اوس پوٗرٕ عرب و عجمس منٛز واریاہ زیادٕ احترام یِوان کرنہٕ، بحیثیت اکھ عظیٖم مفکر، بحیثیت اکھ عظیٖم دانشور۔ حتیٰ کہ خانہ کعبُک امام آو اکہِ دۄہ ندوۃ العلماء ہس منٛز سانہِ موجودگی منٛز، اور تِمن اوس غالباً تتہِ دعوت آمُت پیش کرنہٕ، تہٕ تِمو کوٚر ٲخری وقتس منٛز یہِ اعلان کہِ بہٕ ہسا چھُس، مےٚ ہسا چھُ آمُت عربہٕ کِس بادشاہ سٕنٛدِ طرفہٕ حُکم دِنہٕ کہِ خانہ کعبس ہسا چھِ زٕ کُنٛزٕ، یِمو سۭتۍ ؤریَس منٛز اَکہِ لَٹہِ تَمیُک دروازٕ کھولنہٕ چھُ یِوان، تَتھ منٛز چھُ یِوان، تَتھ کیٛاہ آسہِ پَتہٕ لوازمات انجام دِنۍ۔ تِمو دۄیو کُنٛزو منٛز ہسا ووٚن مےٚ بادشاہ وقتن کہِ اکھ کُنٛز دِ سید ابو الحسن علی ندویَس، تِکیٛازِ تٔمِس ییٚمہِ ساتہٕ عربس منٛز یا مکس منٛز یُن آسہِ، تٔمِس گژھِ نہٕ ضروٗرت پیٚنۍ یا تٔمۍ سٕنٛدِ خٲطرٕ چھُنہٕ اجازت ضروٗری کِہیٖنۍ کہِ سُہ گژھِ خانہ کعبس منٛز داخل۔ یہِ ٲس مطلب علمی ادبی حیثیت پوٗرٕ ہندوستان کہِ طرفہٕ سید ابو الحسن علی ندوی صٲبس۔ بہرحال، خداے تعالیٰ کٔرنس دُنیاہٕکۍ سہو خطا درگُزر۔ بہتریٖن عالم دیٖن ٲسۍ، بہتریٖن مفکر دانشور ٲسۍ۔ تِہنٛدِس درسس منٛز اوسُس بہٕ اتفاقاً اکہِ دۄہ۔ پتہٕ کوٚر مےٚ تہِ یہِ سوال کہِ سید صٲب، اسہِ ؤنۍ تو تقوہُک معنی کیٛاہ چھُ؟ چونکہ تقویٰ چھُ سون گۄڈٕنیُک موضوع، ابتدٲیی حصہٕ آسان۔ تِمو فرموو، تقویٰ، مےٚ دوٚپمَکھ، تقویٰ چھِ أسۍ کران اکثر معنی کہِ یہِ ہسا گوٚو خوف، خوفِ خدا۔ چھِنہ أسۍ وَنان؟ أڑۍ چھِ وَنان بے جا کلام، تِم چھِ وَنان خوفِ خدا یُس کھوژِ۔ خوف تہِ کران استعمال، پتہٕ کھوژُن تہِ کران استعمال۔ حالانکہ خوفِ خدا کر دِلس منٛز پٲدٕ۔ مثلاً اگر بہٕ صحیح کلام یِتھ پٲٹھۍ تہِ آسہِ وَنُن۔ ابوالحسن علی ندوی صٲبس کوٚر مےٚ سوال، تقویٰ الٰہی گوا خداے تعالیٰ ہس کھوژُن، خداے تعالیٰ سُنٛد خوف دِلس منٛز تھاوُن؟ دوٚپُکھ، نہ، یہِ چھُنہٕ اتھ معنی کِہیٖنۍ۔ بڑٕ اصل کتھ ؤنِو۔ دوٚپُکھ، امیُک معنی چھُ پروردگارِ عالم سُنٛد لحاظ کرُن۔ لحاظ۔ أسۍ چھِ وَنان، مثلاً، مٲلِس برونٛٹھ کنہِ کرٕ نہٕ بہٕ غلط تہِ کِہیٖنۍ۔ اگر کانٛہہ گُناہ آسہِ کرُن، بہٕ کرٕ نہٕ پننِس مٲلِس، کم سے کم پننہِ ماجہِ برونٛٹھ کنہِ سُہ کِہیٖنۍ۔ اگر چھُ تمہِ پتہٕ انجام دِم، مگر تِمن تھی دِم نہٕ انجام کِہیٖنۍ۔ لہذا یُس انسان خداے تعالیٰ سُنٛدِ وحدانیتُک اقرار کرن وول آسہِ، سُہ ییٚتہِ آسہِ، تٔمِس چھُ پتہ کہِ مول موج سٕنٛز نظر چھِ توٚتُے تام، یوٚتَتھ تام تٔمۍ سٕنٛز نظر اولادس پٮ۪ٹھ روزِ۔ مگر پروردگارِ عالم چھُ فرماوان، الم یعلم بان اللہ یریٰ، اے بندے خدا، ژےٚ چھُیا یہِ باسان کہِ چون خدا چھُنہٕ کُنہِ جایہِ ژےٚ وٕچھان کینٛہہ؟ چھُ خداے تعالیٰ فرماوان پننِس بندس، اے بندے خدا، اے میانہِ بندٕ، اے میانہِ پٲدٕ کٔرمٕتۍ بندٕ، الم یعلم، کیٛاہ ژےٚ چھے نہ خبر، ژٕ چھُکھ نہ زانان یہِ، بان اللہ یریٰ، چون خدا چھُ ژےٚ وٕچھان پرٛٮ۪تھ کُنہِ جایہِ، پرٛٮ۪تھ کُنہِ جایہِ چھُے ژےٚ حٲضِر و نٲظِر خدا۔ عدالتس منٛز ییٚمہِ ساتہٕ أسۍ گژھان چھُ، جج چھُ گۄڈٕنیُک سوال کران أکِس گواہس، دپان چھُس، وَن خدا تہٕ رسول صلی اللہ علیہ وآلہ وسلم حٲضِر نٲظِر تھٲیِتھ کر سا پنٕنۍ گوٲہی پیش۔ وۄنۍ کوٚر مےٚ رسول سُنٛد تہِ ییٚتہِ بیان۔ خدا چھا وٕچھ، یِتھ پٲٹھۍ خدا چھُ وٕچھان، تِتھَے پٲٹھۍ چھا رسول تہِ وٕچھان۔ رِوایتن منٛز چھُ، اَسہِ منٛز چھُ یہِ اکھ بندگی منٛز بنسبت ائمہ معصومین یا انبیاہن نِش یہِ بٔڑ بار کمی کہِ سانہِ أچھ وٕچھن تہِ یہِ برونٛٹھ کنہِ آسہِ۔ مثلاً، اگر أسۍ وٕچھو کانٛہہ چیٖز، أسۍ کُس وٕچھو؟ مثلاً، اگر مےٚ تُہۍ وٕنکیٚنس پرٛژھِو، تَلہٕ حظ، پٔتۍ کِنۍ یۄس یہِ آیہ مبارکہ چھِ لیکھِتھ، اتھ منٛز کتہِ چھُ سورہ جمعہٕچ کانٛہہ لفظ لیکھِتھ؟ بہٕ ہٮ۪کہٕ نہٕ ؤنِتھ کِہیٖنۍ، تِکیٛازِ میٲنۍ نظر چھِ تۄہہِ پٮ۪ٹھ۔ بہٕ ہٮ۪کہٕ یہِ ؤنِتھ کہِ مےٚ برونٛٹھ کنہِ کُس چھُ بِہِتھ، گۄڈٕنِکِس صفس منٛز کُس چھُ بِہِتھ، دوٚیمِس صفس منٛز کُس چھُ بِہِتھ، ترٛیٚیمِس صفس منٛز کُس چھُ بِہِتھ۔ یوٚتَتھ تام برونٛٹھ کُن میٲنۍ یہِ نظر گژھِ، اوٚتَتھ تام ہٮ۪کہٕ بہٕ بیان کٔرِتھ کہِ بہٕ ہسا چھُس یہِ ہٮ۪کان وٕچھِتھ۔ مگر پٔتِم سایڈ ہٮ۪کہٕ نہٕ بہٕ وٕچھِتھ کِہیٖنۍ، ییٖتِس کالس نہٕ بہٕ پننہِ أچھ پانس پتھ کُن پھِرٕ۔ مگر ائمہ معصومین علیہم الصلوۃ والسلام، خصوصیت سان پیغمبر اسلام حضرت محمد مصطفیٰ، اکھ صلوات سوٗزتو تِہنٛدِ شان۔ ارشاد سپدان کہِ تُہُنٛد رسول چھُ تِتھے کٔنۍ پٔتۍ کِنۍ تہِ وٕچھان، یِتھ کٔنۍ پانس برونٛٹھ کنہِ کٲنٛسہِ چھُ وٕچھان۔ لہذا توے چھُ کُنہِ تہِ ساتہٕ کانٛہہ گوٲہی منٛگان، پتہٕ کیٛاہ چھُ ونان؟ خدا تہٕ خداے تعالیٰ سُنٛد رسول حٲضِر نٲظِر تھٲیِتھ وَن سا، ژےٚ کیٛاہ چھُے بیان کرُن، ژےٚ کیٛاہ وٕچھُتھ؟ لہذا عرض چھُم کرُن یہِ کہِ پروردگارِ عالم چھُ پرٛٮ۪تھ کُنہِ جایہِ وٕچھان۔ پروردگارِ عالم چھُ بندے خداے سٕنٛدِس پرٛٮ۪تھ حالس پٮ۪ٹھ نظر تھٲوِتھ۔ حتیٰ کہِ امیر المومنین علیہ الصلوۃ والسلام فرماوان، یا الٰہی لا یمکن الفرار من حکومتک، خدایا چانہِ حکومت منٛز کوٚت گژھِ انسان؟ أتی ژلہِ ہے، أتی کرِ ہے مفر، ژلہِ ہے دوٗر پہن۔ چانہِ حکومت منٛز ییٚتٮ۪تھ ژٕ وٕچھہکھ نہٕ کِہیٖنۍ، سُہ چھُنہٕ مُمکِن کِہیٖنۍ۔ ژٕ چھُکھ پرٛٮ۪تھ کُنہِ جایہِ انسانس، پننِس بندس پٮ۪ٹھ نظر تھٲوِتھ۔ عزیزانِ گرامی، وۄنۍ کٔرِو تُہۍ انداز۔ ابوالحسن علی ندوی چھِ دِوان سوالس جواب، خداے تعالیٰ سُنٛد لحاظ کرُن، اتھ چھِ ونان تقویٰ الٰہی۔ مثلاً، انسان ییٚلہِ کٲنٛسہِ بُزرگس برونٛٹھ کنہِ وٕچھِ، سُہ کرِ نہٕ غلط کِہیٖنۍ، یا کم سے کم ذی عزت انسانس برونٛٹھ کنہِ کرِ نہٕ غلط کِہیٖنۍ، یا أکِس عالمس برونٛٹھ کنہِ کرِ نہٕ غلط کِہیٖنۍ۔ یہِ عالم چھُ اکھ بندے خدا، بلکہِ بعض اوقات ہیٚکہِ یہِ لباس اختیار کٔرِتھ غلط تہِ ٲسِتھ، ہیٚکہِ نہ لباسِ پیغمبر اسلام لٲگِتھ تہِ چھِ بعضے لوٗکھ مفاد دُنیا کران حٲصِل۔ تِمن چھُ مقصد دُنیا آسان، ٲخرت چھُکھ نہٕ مقصد آسان کِہیٖنۍ۔ مگر بظٲہِر کرن نہٕ أکِس عالمس برونٛٹھ کنہِ کیٛاہ لحاظ چھُ، احساس چھُ۔ نہ، یہِ گوٚژھ نہٕ سٲنۍ نامۂ اعمال چھُس نہٕ، مےٚ چھَنہٕ جُرأت گژھان أمِس برونٛٹھ کنہِ کرٕ بہٕ کانٛہہ غلطی۔ یُس پروردگار عالم پرٛٮ۪تھ جایہِ چھُ موجوٗد، پرٛٮ۪تھ جایہِ چھُ وٕچھان پننِس بندس، تٔمِس پروردگار عالم سُنٛد کٔرِو لحاظ پننٮ۪ن کامٮ۪ن منٛز، پننِس وۄتھنس منٛز، پننِس بیہنس منٛز، پننِس روزمرہ یِم تۄہہِ معاملات چھِ تِمن منٛز۔ تھٲیِو یہِ یاد کہِ خداے تعالیٰ چھُ اَسہِ وٕچھان یَتھ جایہِ، ہاں؟ لہذا أسۍ ہٮ۪کو نہٕ یہِ، بلکہِ بعضے اصحاب گٔے پیغمبر اسلام صلی اللہ علیہ وآلہ وسلمس نِش، تہِ کوٚرُکھ عرض، بس یا رسول اللہ صلی اللہ علیہ وآلہ وسلم، اَسہِ حظ چھُ دِل کُنہِ ساتہٕ یژھان گُناہ کرُن۔ پیغمبر اسلام صلی اللہ علیہ وسلم فرمونکھ، کٔرِو گُناہ، مگر شرط چھُ، تِم شرط تھٲیِو مدِ نظر، پتہٕ کٔرۍزیو گُناہ۔ دَپس، عرض کوٚرہس، یا رسول اللہ صلی اللہ علیہ وسلم، کم شرط تھاوو أسۍ مدِ نظر؟ دوٚپنکھ، اکھ کٔرِو کٲم، خداے تعالیٰ سٕنٛدِ زٔمیٖنہِ پٮ۪ٹھ مہٕ کٔرِو گُناہ کِہیٖنۍ۔ نمبر 2، خداے تعالیٰ سٕنٛدِس آسمانس تل مہٕ کٔرِو گُناہ کِہیٖنۍ۔ نمبر 3، خداے تعالیٰ سٕنٛدِس زمانس منٛز مہٕ کٔرِو گُناہ کِہیٖنۍ، یُس تٔمۍ وقت کوٚرنو تۄہہِ عطا، اتھ منٛز مہٕ کٔرِو گُناہ کِہیٖنۍ۔ بیٚیہِ مہٕ کٔرِو خداے تعالیٰ سٕنٛدٮ۪ن نظرن منٛز کُنہِ جایہِ، سُہ گژھیو نہٕ وٕچھان آسُن کِہیٖنۍ، تتھ کٔرِو تُہۍ گُناہ۔ یِم اصحاب گٔے شرمندٕ، دوٚپُکھ، وۄنۍ کۄس جاے چھےٚ سۄ یتھ جایہِ أسۍ گُناہ دِمو انجام؟ عرض کوٚرہس، یا رسول اللہ صلی اللہ علیہ وآلہ وسلم، بہتر تہٕ افضل طریٖقہٕ حظ چھُ یِہوٚے کہِ أسۍ کرو نہٕ کانٛہہ گُناہ کِہیٖنۍ۔ أسۍ یۄس زندگی انجام دِمو یا زندگی ہٕنٛدۍ معاملات انجام دِمو، تِم دِمو أسۍ خداے تعالیٰ سٕنٛدِس حُکمس تحت۔ پروردگار عالم پننٮ۪ن بندن سزا دِوان خصوصیت سان مومنینن۔ مومنین گٔے تِم یِم کفر کہِ دٲیرٕ منٛز درٛاے، اسلام کِس دٲیرس منٛز ژاے۔ یعنی یِمو ووٚن کہِ لا الہ الا اللہ، کٕہٕنۍ تہِ چھُنہٕ سون معبوٗد، کٕہٕنۍ تہِ چھُنہٕ سون سُہ وجوٗد ییٚمِس أسۍ پرستش کرو، سوائے سُہ معبوٗد یُس سون پٲدٕ کرن وول چھُ، یُس اَسہِ رزق عطا کرن وول چھُ، یُس اَسہِ کھیاون چاون وول چھُ، یُس اَسہِ اولاد عطا کرن وول چھُ، یُس اَسہِ مال و دولت عطا کرن وول چھُ، یُس اَسہِ شہرت عطا کرن وول چھُ، یُس اَسہِ عزت عطا کرن وول چھُ۔ أسۍ کرو صرف تٔمۍ سٕنٛزٕے عبادت تہٕ اطاعت۔ ییٚمۍ یہِ ووٚن، سُہ درٛاو کُفرٕ کہِ دٲیرٕ منٛز نٮ۪بر، سُہ آو ایمان کِس دٲیرس منٛز، یعنی تٔمۍ اوٚن ایمان۔ ایمان انُن گوٚو، أسۍ سا کرو تی، یہِ اَسہِ پنُن آقا چھُ فرماوان۔ خداے تعالیٰ سُنٛد حُکم چھُ پرٛٮ۪تھ کٲنٛسہِ ہٕنٛدِ خٲطرٕ ضروٗری، چاہے سُہ بندے خدا مومن آسہِ یا غیر مومن آسہِ، چاہے سُہ مسلمان آسہِ، چاہے سُہ غیر مسلم آسہِ، پرٛٮ۪تھ کٲنٛسہِ خٲطرٕ چھُ حُکمِ خدا ضروٗری۔ مگر چونکہ ییٚمۍ انکار کوٚر خداے تعالیٰ سٕنٛدِس آسنس، یِمو بُتو، یِم بُت اصنام چھِ پنٕنۍ خدا مانان، چونکہ تِم چھِنہٕ خداے تعالیٰ سٕنٛدِس وحدانیتس اقرار کران کِہیٖنۍ، لہذا خداے تعالیٰ ہن کٔر اکھ کیٹگری۔ سۄ کیٹگری کیٛاہ چھِ؟ سۄ چھِ ایٖمانٕچ کیٹگری۔ أمِس ووٚنُن، یِم ہسا صاحبانِ ایٖمان۔ وۄنۍ یُس صاحبانِ ایٖمان چھُ، ییٚمۍ یہِ ووٚن کہِ خداے تعالیٰ ہس علاوٕ کرو نہٕ أسۍ کٲنٛسہِ ہٕنٛز عبادت کِہیٖنۍ، خداے تعالیٰ ہس علاوٕ چھُنہٕ سون رازق کٕہٕنۍ، خداے تعالیٰ ہس علاوٕ چھُنہٕ سون معزز کٕہٕنۍ یُس عزت انسانس عطا چھُ کران، ییٚمۍ یہِ اقرار کوٚر، یہِ بنیو مومن۔ وۄنۍ چھُ کٲفرس مقابلس منٛز مومنس سۭتۍ زیادٕ توقعات پننِس آقس پروردگارِ عالمس پننِس بندس سۭتۍ، لہذا أمِس کرِ کانٛہہ خطاب خصوصیت سان۔ بس فرق یِہوٚے، ورنہٕ خطاب چھُ سارنٕے بندن خٲطرٕ، مگر خصوٗصیت کتہِ چھِ گژھان؟ ییٚمہِ ساتہٕ کانٛہہ خاص چھُ یِوان کیٹگری منٛز، تتھ کیٹگری منٛز یُس خداے تعالیٰ سٕنٛز نزدیٖک تریٖن بندن ہٕنٛز کیٹگری چھےٚ۔ گروہ چھُ۔ یِمن چھُ پروردگار عالم ارشاد فرماوان، یا ایھا الذین آمنوا، اے ایمان انن والو، تۄہہِ چھُو ونان کہِ أسۍ چھِ خداے تعالیٰ سٕنٛدِ علاوٕ چھِنہٕ أسۍ کٲنٛسہِ پٮ۪ٹھ یَس تہٕ پَس تھاوان۔ سون خالق، سون معبوٗد، سون رازق، سون معزز، سون مشرف، یِم ہسا چھِ سورُے پروردگارِ عالم۔ أسۍ نہ سا چھِنہٕ اَمہِ علاوٕ کٲنٛسہِ مانان۔ تُہۍ چھِوا یہِ وَنان؟ وۄنۍ چھِ مےٚ توقعات کینٛہہ۔ توقعات کیٛاہ چھِ مےٚ؟ چونکہ تُہۍ چھِو پنٕنۍ زندگی میٲنِس حُکمس مُطٲبِق یژھان گُزارُن۔ فرماوان چھُ، قوا انفسکم، تُہۍ بچٲیِو پنُن پان۔ قوا آو تمے منٛز یتھ أسۍ ونان چھِ وقایہ، تقویٰ منٛز۔ تقویٰہُک اکھ فعلی شکل چھےٚ، یۄس فعل امر چھےٚ، سُہ چھُ قوا۔ تقویٰ آو وقایتن منٛز۔ وقایہ چھِ ونان سُہ چیٖز ییٚمہِ سۭتۍ انسان دُشمنس نِش پنُن پان بچایہِ۔ پروردگار عالم چھُ پننٮ۪ن بندن، صاحبان ایمانن ارشاد فرماوان، قوا انفسکم، پنٕنۍ نفس بچٲیِو، یِمن دِیِو تحفظ، یِم کٔرِو محفوظ کَمہِ نِش؟ انفسکم، بیٚیہِ بچٲیِو پنُن اہل و عیال، چونکہ تُہُنٛد اہل و عیال چھُ تُہنٛدِس تربیتس اندر، تُہنٛز تربیت چھِ صاحبان ایمانن منٛز، لہذا تُہۍ بچٲیِو پنُن اہل و عیال تہِ کَمہِ نِش؟ نارا، نارِ جہنم نِش۔ وقودھا الناس، تمہِ نارِ جہنم نِش ییٚمِکۍ زالنُک چیٖز، یتھ أسۍ ونان چھِ ایندھن، چھِنہ؟ آز چھِ ایندھن ونان، أسۍ ایندھن کتھ چھِ ونان؟ ایندھن چھِ ونان، مثلاً اگر لۄکٕٹ لۄکٕٹ تُرٛشہِ تُلو، لۄکچہِ تُرٛشہِ تُلو، تِم تھاوو بڑٮ۪ن مٔڈٮ۪ن تل، یِمن آسہِ نار دیُن۔ یِمن لۄکچن تُرٛشن چھِ کران استعمال بڑٮ۪ن لٔکرِ ٹُکرن نار دِنہٕ خٲطرٕ۔ لہذا نارِ جہنمس منٛز آسن لۄکٕٹۍ لۄکٕٹۍ گُنہگار بڑٮ۪ن بڑٮ۪ن گُنہگارن نار دِنہٕ خٲطرٕ استعمال یِوان کرنہٕ، چھُنہ؟ یِم لۄکٕٹۍ گُنہگار آسن، یِم پانس سمجھان آسن، اَسہِ چھِ لۄکٕٹۍ لۄکٕٹۍ گُناہ کٔرمٕتۍ، چلو، اگر تُہۍ کُلٮ۪ن نار دِمو نہٕ کینٛہہ، زالنہٕ خٲطرٕ کرو تُہۍ استعمال، بڑٮ۪ن گُنہگارن زالنہٕ خٲطرٕ، یعنی کُفارن کروکھ أسۍ زالنہٕ خٲطرٕ۔ تِم مُسلمان تہِ کُنہِ ساتہٕ پیش، یِم خداے تعالیٰ سٕنٛدِس حُکمُک پاس ٲسۍ نہٕ کران کِہیٖنۍ۔ بیٚیہِ آسن تِم نارِ جہنمٕکۍ زالنہٕ خٲطرٕ یِوان استعمال کرنہٕ پتھر، حجارہ چھِ ونان پتھر۔ مگر یِم زالن وٲلۍ کٕم آسن، یِم اتھ نار دِن؟ علیہا ملائکۃ غلاظ شداد، اتھ منٛز آسن شرارت ۂٹۍ، یِمن شرارت آسہِ بٕتھٮ۪ن پٮ۪ٹھ، آر یی نہٕ تِمن۔ یہِ سوٗنٛچزیو تُہۍ، تقویٰ کتھ چھِ ونان اختیار کرُن، تِمن نہ آسیو نہٕ آر وار کِہیٖنۍ۔ غلاظ چھِ ونان عربیس منٛز، یُس تُنٛد خو آسہِ، تُنٛد روح آسہِ، ییٚمِس منٛز نہٕ انصاف آسہِ۔ کٲنٛسہِ ییٚلہِ پھٲسۍ چھِ آسان دِنۍ، أمِس پھٲسۍ دِنہٕ خٲطرٕ چھا یِوان وقتُک حٲکِم، سُہ چھُ أمِس پانے پھاسہِ کُٹھِس کھالان؟ چھا؟ نہ، وُچھمُت چھُوا تۄہہِ کُنہِ جایہِ؟ نہ، بلکہِ تٔمۍ سٕنٛدِ خٲطرٕ چھُ اکھ انسان یِوان تھاونہٕ۔ سُہ انسان چھُ آسان سنگ دل، سخت روح، سخت خو، تٔمِس چھُنہٕ آر پار یِوان کِہیٖنۍ۔ ییٚمِس أسۍ وَنان چھِ جلاد، ہا؟ جلاد چھِ حض وَنان تٔمِس؟ یہِ جلاد چھُنہٕ مانان کِہیٖنۍ۔ سُہ ٲسۍتَن کۭتیٛاہ فریاد ژھٹان، أمِس منٛز چھُنہٕ مطلب کٕہٕنۍ تہِ آر یِوان کِہیٖنۍ۔ پروردگار عالم ونان، اے گنہگار بندو، یِمو نہٕ تقوی الہی اختیار کوٚر، تُہنٛدِ خٲطرٕ آسن یِمے ملائک، یِمے جلاد طریٖقٕکۍ ملائک، یِم تۄہہِ زالنس منٛز کٕہٕنۍ تہِ آر یِمن یی نہٕ کِہیٖنۍ۔ شدت آسہِ تِمن منٛز، تِم آسن واریاہ شدت سان انسانس سۭتۍ پیش یِوان زالنہٕ وِزِ۔ لا يعصون الله، تِم نہ کرن نہٕ خداے تعالیٰ سٕنٛدِ حُکمٕچ نافرمٲنی تَمہِ ساتہٕ کِہیٖنۍ۔ حُکمِ خدایہِ آسہِ، تِم آسن تٔتھۍ پٮ۪ٹھ عمل کران۔ ما أمرهم، ما أمرهم، یہِ کینٛژھا خداے تعالیٰ سُنٛد حُکم آسہِ، تتھ نہ کرن تِم رد و بدل کِہیٖنۍ۔ ويفعلون ما يؤمرون، بیٚیہِ کرن تی یہِ خداے تعالیٰ تِمن وَنہِ۔ وۄنۍ کوٗتاہ ضروٗرت چھِ اِنسانَس پَنُن پان بچاوُن۔ تقویٰ کیٛاہ گوٚو؟ تقویٰ گوٚو قوا أنفسكم وأهليكم، پَنُن اہل و عیال بچٲیِو، پَنُن پان بچٲیِو خداے تعالیٰ سٕنٛدِ قہرٕ نِش، خداے تعالیٰ سٕنٛدِ غضبہٕ نِش، خداے تعالیٰ سٕنٛدِ شدت نِش، خداے تعالیٰ سٕنٛدِ غلاظہٕ نِش۔ اَمہِ سۭتۍ کٔرِو پَنُن پان محفوٗظ۔ اَمہِ خٲطرٕ چھُ بہتریٖن ضروٗرت یہِ کہِ تقویٰ الٰہی کرو أسۍ اختیار۔ یُس آیہِ مبارکہ اگر کٲنٛسہِ مزید اَتھ تشریح آسہِ پَرٕنۍ یا مزید آسہِ اَتھ پٮ۪ٹھ غور و خوض کَرُن، کٲنٛسہِ اَمیُک ترجمہٕ آسہِ پَرُن، تِکیٛازِ کوٗشِش گژھِ کَرٕنۍ پانہٕ تہِ وٕچھنٕچ، صرف گژھِ نہٕ مولوی صٲبسٕے یوت پٮ۪ٹھ ترٛاوُن سورُے کِہیٖنۍ۔ اَسہِ تہِ چھُ دُنیہٕچ کامہِ آسان کینٛہہ، مگر کینٛژھا ٲسِو تُہۍ تہِ مدد کران اَتھ آیہِ مبارکس پننہِ طرفہٕ پتہٕ غور و فکر کرنس منٛز۔ یہِ چھُ سورہ تحریم، آیت نمبر 6۔ حوالہٕ تھوٚو مےٚ دِتھ، آرام سان ہیٚکِو تُہۍ یہِ آیہِ مبارکہ پانہٕ اَتھ پٮ۪ٹھ غور و فکر تدبر کٔرِتھ، تاکہِ تُہۍ جوان چھِو، پڑھا لکھا وٕنکیٚنس، ییٚتٮ۪تھ نہٕ عربی سمجھ یی، اگر مےٚ حقیٖرس فون ہیٚکِو کٔرِتھ، بہٕ تہِ کرٕ پننہِ طرفہٕ کوٗشش، یا علماء اسلام چھُ وٕنکیٚنس، پروردگار عالمن چھُ مہربٲنی کٔرمٕژ، وٕنکیٚنس چھُ وادی منٛز علماء اسلام، تِم یِمن پوٗرٕ عربیس منٛز کما حقہ دسترس چھُ، تِمن تام ہیٚکِو۔ فون چھُ سارنٕے تۄہہِ موٗجوٗد آسان، واٹس ایپس پٮ۪ٹھ یا مثلاً پرٛٮ۪تھ کُنہِ جایہِ چھُ وٕنکیٚنس نمبر ایویلیبل تہِ گژھان، تُہۍ ہیٚکِو پننٮ۪ن کٔمِیَن ہُنٛد یا تۄہہِ سمجھ یِیو نہٕ، تُہۍ ہیٚکِو سُہ سمجھِتھ۔ یِمن آیتن گژھِ کرٕنۍ پرنٕچ کوٗشش، اتھ پٮ۪ٹھ غور و فکر کرنٕچ کوٗشش۔ یہِ چھُ تقویٰ، تقویٰ الٰہی چھِ أتھۍ ونان۔ پروردگار عالم پننِس رسول حضرت محمد عربی صلی اللہ علیہ وآلہ وسلمس فرماوان، انا اعطیناک الکوثر، یا رسول اللہ، اسہِ کوٚرُے ژےٚ کوثر عطا۔ بیٚکِس جایہِ ونان عربہٕ کٮ۪ن تِمن جٲہلن، دۄنوَے جایہِ بوٗزتو، بڑٕ واللہ چھُس تُہنٛدِ باپتھ تیٖژ کوٗشش کران آسان، ہفتہٕ کِس ہفتس چھُس بہٕ اکھ یہِ 15 یا اَڑِ گنٹُک یا 40 منٹن ہُنٛد موضوع آسان تیار کران، مگر اتھ ٲسۍ تو قدر کران۔ پروردگار عالم اکہِ طرفہٕ ونان پننِس پیغمبرس، دپان چھُس، انا اعطیناک الکوثر۔ یا رسول اللہ، اسہِ کوٚرُے ژےٚ خیر کثیر عطا۔ خیر کثیرس ہٮ۪کو نہٕ دُنیاہکِس الفاظن منٛز، نمن کج لفظن منٛز ترجمہٕ کٔرِتھ خیر کثیرس کِہیٖنۍ۔ یہِ کُس خٲرا چھُ، یہِ کوتاہ بوٚڑ خیر چھُ دُنیا خٲطرٕ۔ یعنی أسۍ ونو یہِ کہِ یہِ کینٛژھا انسانس یتھ دُنیاہس منٛز یتھ چیٖزس پٮ۪ٹھ عمل کٔرِتھ انسان پگاہ براہ راست پننِس پیغمبر اسلام سٕنٛدِس خدمتس منٛز یی پیش کرنہٕ باعزت تہٕ باآبرو، اور پننِس آغس امیر المومن سٕنٛدِس خدمتس منٛز یی پیش کرنہٕ جناب فاطمۃ الزہرا سلام اللہ علیہا سٕنٛدِس رضایتس منٛز یی پیش کرنہٕ پگاہ، تاکہ تِم چاوناونس پننہِ دستِ مبارک سۭتۍ تریش، بیٚیہِ کرنس آفریٖن، بیٚیہِ دپنس، ژٕ بیٚہہ سانہِ مجلس منٛز، ژٕ چھُے سۄے جاے ییٚمِکۍ أسۍ سردار چھِ۔ اللہ اکبر۔ سُے چھُ خیر کثیر، سُے چھُ یتھ دُنیاہس منٛز خیر کثیر، یُس تِژھ عملہ کرِ، ییٚلہِ پگاہ پنُن آغہٕ ونٮ۪س، ولہٕ بیٚہہ، مےٚ اوس چون انتظار، بہٕ اوسُس ژٕے یژھان وٕچھُن۔ توے چھِنہٕ علماء اسلام، یِم حقیقی علماء اسلام چھِ، تِم چھِنہٕ پنُن پان در راہِ خدا پارٕ پارٕ گژھنس منٛز تہِ کران پرہیز کینٛہہ۔ بہٕ ہٮ۪کہٕ کٔرِتھ، ییٚتہِ اکھ مصٲیبُک جملہٕ چھُ، پگاہ ییٚمہِ ساتہٕ جناب فاطمۃ الزہرا سلام اللہ علیہا آسہِ، اکہِ اندٕ آسٮ۪س امام حسین علیہ الصلوۃ والسلام پننہِ کۄچھِ منٛز آسٮ۪س نا، کیازِ پارٕ پارٕ بدن چھُنا امام حسین علیہ الصلوۃ والسلامس گوٚو۔ تِکیازِ امام حسینس ما چھُ کینٛہہ ووتمُت، ییٚمۍ سٕنٛدِس نعشِ مُبارکس پٮ۪ٹھ گُرۍ آیہِ دوران، تٔمِس کیٛاہ آسہِ روٗدمُت، تٔمِس حسین کربلاہس، تٔمِس آغس کیٛاہ آسہِ روٗدمُت؟ ییٚمِس سرِ مُبارک آو ژٹنہٕ، تٔمِس کیٛاہ آسہِ بقایا روٗدمُت؟ پگاہ آسہِ یہِ مظلوٗمِ کربلا میون آغہٕ تہِ پننہِ ماجہِ ہٕنٛزِ کھۄنہِ منٛز۔ أتی آسٮ۪س للہٕ وان، یِمن زخمن آسٮ۪س پھش دِوان، اتھ چھۄکہٕ لتہٕ ڈٮ۪کس آسٮ۪س میٖٹھ دِوان، آسٮ۪س نا دِوان؟ عزادارو، تُہۍ چھِو بوزان مصٲیِب، قسم بہٕ خدا، بہٕ نہٕ ہٮ۪کان مصٲیِب پٔرِتھ۔ یہِ چھُنہٕ اکھ کمزوری کہِ مےٚ چھُ مظلوٗمِ کربلا سُنٛد اکھ عظیٖم احسان یتھ کائناتس پٮ۪ٹھ یِوان بوزنہٕ۔ کۭژاہ عظیٖم مصٲیِب آے مظلوٗمِ کربلاہس یتھ دُنیاہس منٛز پیش۔ اللہ اکبر۔ مےٚ چھُ تاریٖخس منٛز پوٚرمُت عزادارو، دپان ییٚمہِ ساتہٕ کربلاہس منٛز آندھی آے، یعنی یُس کربلاہس منٛز ہوا آو، سُہ اوس سُہ سٮ۪کھ تُلان۔ مےٚ بوٗز، مےٚ پوٚر پننیو أچھو، ییٖتۍ بٔڑۍ زخم ٲسۍ گُرۍ پٹرو سۭتۍ مظلوٗمِ کربلا سٕنٛدِس جسمِ مُبارکس۔ ییٖتۍ زیادٕ ٲسۍ آمٕتۍ زخم دِنہٕ، ییٖتۍ بٔڑۍ سولاخ ٲسۍ آمٕتۍ کرنہٕ مظلوٗمِ کربلا۔ دپان، یہِ سٮ۪کھ ٲس یِمو زخمو مٔنٛزۍ تران بیٚکِس سایڈس پٮ۪ٹھ۔ تُہۍ وٕچھِو مظلوٗمِ کربلاہس کیٛاہ اوس روٗدمُت، ہا؟ عزیزو، پگاہ آسہِ مظلوٗمِ کربلا پننہِ دیوی جناب فاطمہ زہراہس برونٛٹھ کنہِ۔ دِیس نا میٖٹھ اتھ چھۄکہٕ لد بدنس، دِیس نا میٖٹھ اتھ بۄکھٕ لد بدنس، دِیس نا میٖٹھ اتھ غریٖب بدنس، دِیس نا میٖٹھ اتھ مظلوٗم بدنس۔ مگر عزیزو، بس، یہِ چھُ جمعہ، جمعُک خیال۔ میٖٹھ دِیس نہٕ، مگر اَسہِ چھُ یقیٖن، اَمہِ ساتہٕ آسہِ سیدِ مقاومت بیٚکہِ طرفہٕ دیدِ فاطمہ زہرا سلام اللہ علیہس برونٛٹھ کنہِ آسہِ نا؟ تِکیازِ یہِ آسہِ دعویٰ سید حسن نصر اللہ شہید اعظم، سید حسن نصر اللہ سُنٛد۔ دوٚپنس، میٲنۍ دیدۍ، مےٚ ییٚلہِ وُچھ حسین سٕنٛز تاریخ پٔر مےٚ، بہٕ گوس امہِ خٲطرٕ تیار کہِ مےٚ پٮ۪ٹھ آو یوٗت بوٚڑ ظُلم کرنہٕ، کلسٹر بم آو میانٮ۪ن عمارتن پٮ۪ٹھ گِراونہٕ۔ بہٕ اوسُس تِمنٕے تل دٔبِتھ، میون بدن اوس چھلہِ چھلہِ گوٚمُت، مگر مےٚ کٔرٕے شرکت پننِس آغس حضرت امام حسین علیہ الصلوۃ والسلامس سۭتۍ۔ لہذا میٲنۍ دیدۍ، یِتھ پٲٹھۍ حسین سُنٛد یُن چھِ قبوٗل کران، تِتھے پٲٹھۍ کر پننہِ شہید، شہید حسن نصر اللہ سُنٛد یُن تہِ قبوٗل۔ سيعلم الذين ظلموا أي منقلب ينقلبون۔ ألا لعنة الله على القوم الظالمين۔ ألا لعنة الله على القوم المنافقين۔ ألا لعنة الله على القوم الجابرين۔ بسم الله الرحمن الرحيم۔ قل هو الله أحد۔ الله الصمد۔ لم يلد ولم يولد ولم يكن له كفوا أحد۔